تَل اوٚدُر تہٕ مےٚ باسان پٮ۪ٹھٕ پٮ۪ٹھ ڈوٚوُس، تَلہٕ تَلہٕ روزٮ۪س ییٚتی تام دۄن ژورَن دۄہَن پَتہٕ ہۄکھِ سۄ ہن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ I hope میری یوٹیوب فیملی سب ٹھیک ہوں گے اور اچھے سے ہوں گے۔ آج ہم جا رہے ہیں باغ میں۔ باغ میں صفائی کرنی ہے۔ باغن منٛز چھُ پن آسان پیوٚمُت، سُے چھُ ڈوُن، تھاوو سایڈس کُن، گرٕ نِمو، پتہٕ بناووس گرِ سوٗر۔ یا أڑۍ چھِ زالان تہِ، أسۍ چھِ دانس تہِ زالان اوٚڑ تہٕ أڑِس بناوو سوٗر۔ أسۍ کِتھ پٲٹھۍ ڈُوو پن، أسۍ کیٛاہ کرو تتہِ، تُہۍ وٕچھزیو ویڈیو اینڈس تامتھ۔ چینل پہ نئے ہو تو چینل کو سبسکرائب کرنا اور بیل آئیکن کو بھی ضرور پریس کرنا۔ فی الحال ہم نکل رہے ہیں گھر سے، اب ہم باغ میں پہنچنے والے ہیں، دیکھتے ہیں وہاں پہ کتنا کام ہوگا۔ سورُے زالُن چھا پیوٚمُت؟ نہ؟ لژھل أنۍ تہٕ زٕ۔ مےٚ أنۍ مےٚ بۄہرٕ تہِ چھِ ییٚکیٛاہ، بۄہرٕ اَکھ زٕ۔ یَتھ چھِ سٲرسٕے حظ ڈُوان، اَنٛد ہٮ۪تھ چھِنہ۔ یہِ سٲرسٕے حظ پٮ۪وان پَن۔ سایڈَس چھُس نہ یہِ تھوڑا ژھۄٹھ، یہِ تھاوو سایڈَس کُن۔ ییٚتہِ پٮ۪ٹھ نِمو چھُنہ؟ یہِ گۄڈٕ یہِ گاسہٕ اَتھ اوکُن ڈُوِتھ، ترٛاوہوس ژھٮ۪ٹَس سۭتۍ۔ ییٚتہِ پٮ۪ٹھ نِمَس نہٕ اوکُن، گاسہٕ نِمَس یوکُن ژھۄٹَس کُن ترٛاوَس۔ یہِ تھاو اوکُنُے ژٕ یَتھ ژھۄٹھ۔ نہ، ہے، تھاو اوکُنُے یہِ۔ یہِ نہ کَرِ نہٕ کِہیٖنۍ۔ یہِ پَن نِمو أسۍ وارٕ ڈُوِتھ یَتھ، پَتہٕ چھُ باغَن ٹَکھ کَرُن۔ ژھۄٹھ نِتھ سا اوکُنُے۔ اگر مۄکلہِ شام تام تہٕ گوٚو ٹھیٖک، اگر نہٕ تیٚلہِ چھُ صُبحَس بیٚیہِ یُن پَتہٕ۔ اَکے دۄہ کَتہِ مۄکلہِ سورُے؟ وٕنکیٚنَس بَجے 3، 3 پیٚٹھی۔ 3:30۔ ژٕ تھٔچکھا شِشتٕرا؟ بہٕ تھٔچِس پانَس۔ یَتھ حظ چھُ اوٚڑ تَل اوٚدُر تہٕ مےٚ باسان پٮ۪ٹھٕ پٮ۪ٹھ ڈوٚوُس، تَلہٕ تَلہٕ روزٮ۪س ییٚتی تام دۄن ژورَن دۄہَن پَتہٕ ہۄکھِ سۄ ہنا تہِ۔ پٮ۪ٹھٕ پٮ۪ٹھٕ نِمَس ڈُوِتھ، تَلہٕ چھُس اوٚدُر پَن۔ مۄکلاو یہِ ہنا ڈُوِتھ، ییٚتہِ کَڑو دۄمب رَژھا۔ ہٮ۪کتھٕے نہٕ روٗز نہ، یہِ چھُ مُشکِل ڈُوُن۔ کُجن حظ چھِ مگر کَمٕے پَن پٮ۪ٹھ چھُکھ نہ؟ کُجن حظ سورُے پَن پیوٚمُت ؤسِتھ، معموٗلی چھُکھ پٮ۪ٹھ۔ وَلَے مۄکلو اَسہِ یہِ ڈیٖر تہٕ بیٚیہِ کُجن دۄن ژورَن تام مۄکلو ڈیٖر۔ وَلہٕ أسۍ کَڑو تۄہہِ دَمبہٕ تہٕ وَلَے۔ ژٕ بیٚہکھا أتی کھڑا ہے؟ وۄنۍ حظ چھِ واریاہَس ڈُوُن، وۄنۍ ڈُوٕے نہٕ اَسہِ کینٛہہ۔ مگر تھٔکۍ ہے۔ ژٕ تھٔچکھے؟ وۄنۍ گژھِ کھٮ۪نہٕ خٲطرٕ کینٛہہ آسُن۔ کیٛاہ کھٮ۪کھ؟ اگر اَمبرا وَمبرا آسہِ کُنہِ جایہِ۔ اَمبُر ہے؟ ییٚتہِ چھِی نہٕ کُنہِ ترٛیل۔ کُجہِ خٲلی۔ گۄڈٕ دِمہٕ بہٕ پنٛنِس چَندَس منٛز نظر، اگر ٲس کانٛہہ ترٛیل، ژٕ کھٮ۪کھے؟ ییٚلہِ آسہِ تہٕ تیٚلہِ کھٮ۪مو۔ یس، یہ دیکھو، ایپل۔ امریکن چھِ کھٮ۪کھے؟ کَتہِ چھِ زٕ کھاچہِ؟ اوٚڑ کھٮ۪کھ ژٕ، اوٚڑ کھٮ۪مہٕ بہٕ۔ یَتھ گٔے نہٕ زٕ کھٔنٛڈ تہٕ یِتھَے پٲٹھۍ کھٮ۪مو وۄنۍ اَکھ ژوٚپ ژٕ، اَکھ ژوٚپ بہٕ۔ کَڑ اَکھ ژوٚپ ژٕ۔ تہٕ ٹھنٛڈ۔ کھے جلدی، مۄکلاو جلدی ڈُوِتھ۔ ہر ایک پیڑ کے پتے گر چکے ہیں۔ میری ویورز میں سے کون بتائے گا یہ کون سا پیڑ ہے، اس کے پتے ابھی تک کیوں نہیں گرے، یہ کون سا فروٹ دیتا ہے؟ آپ لوگوں کو پتا ہوگا، جس کو بھی پتا ہے آپ لوگ کمنٹ میں ضرور بتا سکتے ہو۔ دیکھو اس کا ایک پتا بھی نہیں گرا، یہ تو ابھی گرین ہی ہے پورا، باقی تو سارے پتے گر چکے ہیں، آپ لوگ بھی دیکھ رہے ہوں گے۔ دیکھو یہ تو ابھی گرین، یہ پیڑ کون سا پھل دیتا ہے، کون سا فروٹ دیتا ہے، آپ لوگ مجھے کمنٹ میں ضرور بتانا۔ کَتہِ چھی ترٛیلے؟ کَتہِ چھی؟ او، یہِ چھُ لۄکُٹ وَل۔ یہِ چھُ اَکہِ سایڈٕ شوگَن کھیوٚمُت۔ یہِ چھُ اَکہِ سایڈٕ شوگَن کھیوٚمُت۔ کھےٚ ییٚمہِ سایڈٕ شوگ ژھوٚٹ، اَتہِ روزِ یاد۔ کھے پانَس۔ ییٚمہِ سایڈٕ کھٮ۪مَس اَصٕل اَصٕل تہٕ۔ صاف ہا کھیٚس۔ مےٚ چھِ واریاہَس ڈُوُن یہِ۔ اَصٕل مَزٕ۔ مَزٕ آسہِ اوٗرٕ اَتھ۔ اب ہم پوری باغ کی صفائی کریں گے اور اس کے بعد ہم یہ پتے گھر لے کے جائیں گے۔ اگر نہٕ کانٛہہ دانہٕ تہِ زالان آسہِ کِہیٖنۍ نہٕ، تو پَتہٕ تہِ گژھِ باغَن منٛز یہِ پَن ڈُوُن، یہِ گژھِ زالُن سایڈَس کُن کُجَن تَل نہٕ کِہیٖنۍ، کیٛازِ اَمہِ سۭتۍ چھِ باغَن بٮ۪مٲرۍ وۄتھان، کیوٚم چھُ وۄتھان کُجَن، اَنہٕ موٚچھ چھِ آسان، گگُر چھِ آسان، تَمہِ نِش چھِ بَچان، باقٕے کیٚمیو نِش تہِ چھِ بَچان۔ یہِ پَن گژھِ تُلُن، ڈُوُن گژھِ اَصٕل پٲٹھۍ، باغَن گژھِ صفٲیی کَرٕنۍ، تَمہِ پَتہٕ گژھِ سایڈَس کُن زالُن، سوٗر بَنٮ۪س۔ تہٕ یِتھَے پٲٹھۍ گژھِ نہٕ تھاوُن کینٛہہ۔ اگر وۄنۍ دانہٕ تہِ آسہِ زالان، ماشاء اللہ، سُہ گوٚو واریاہ اَصٕل۔ اگر دانَس کانٛہہ زالہِ، اَسہِ چھِ کَنچہِ تہِ آسان، أسۍ چھِ پَن تہٕ کَنہِ جُراوان تہٕ پَتہٕ چھِ دانَس أسۍ زالان، أسۍ چھِ 12 رٮ۪تھ نار زالان۔ چلو، پہلے ہم آدھے باغ کی صفائی ہو چکی ہے، اب آدھا رہ چکا ہے، اب ہم اس باغ کی بھی صفائی کریں گے، تو اس کے بعد دیکھیں گے کہاں پہنچ جائیں گے۔ چلو سسٹر، دیر ہو گئی، کر لو جلدی کام۔ زٕ ایپل ٲسۍ کُجہِ پٮ۪ٹھ، ایک چھوٹا ایپل اور ایک بڑا ایپل۔ بہن تو کھا رہی ہے، میں نے تو ابھی نہیں کھایا، میں تھوڑی دیر میں کھاؤں گی۔ میں نے ابھی آدھا ایپل کھایا ہے، اسے میں رکھ دوں گی سائیڈ میں اور بعد میں کھاؤں گی، پہلے ہم کام کمپلیٹ کریں گے۔ کۭتیٛاہ اَمبٕرۍ کھٮ۪کھ ہے؟ ژٕ گٔے دۄہ کھٮ۪وان، کر جلدی کٲم۔ آدھے باغ کو ہم نے صفائی کی ہے، یہِ پَن چھُ اَسہِ اوٚڑ ڈوٗمُت، وۄنۍ بَرو أسۍ یِم بۄہرَن۔ وٕچھو کوٚت واتو، اگر پَتہٕ ٹایم بَچیٛاو تہٕ پَتہٕ ڈُوو باقیَس ہَنَس تہِ۔ اَن سا بۄہر وال، یِم بَرو أتھۍ منٛز۔ کیٛاہ ہے؟ لۄکُٹ لژھُل۔ کَتہِ چھِ لۄکُٹ لژھُل؟ یہِ کیٛاہ؟ یہِ چھِ مٔمی تھوٚمُت اَتھ پٮ۪ٹھ۔ ژوٗنٛٹھ پیوٗنٛت اَکھ۔ چھوٹے بچے کے لیے۔ ہر سوال۔ اگر سُلُے گوٚو، تیٚلہِ ڈوو پَتہٕ ہۄتھ ہانَس تہِ۔ راو راو، ما سیوٚدُے ژَل۔ یہ تو کمپلیٖٹ ہو چکا ہے۔ وَلہٕ کر گنٛڈ یَتھ وۄنۍ۔ کر یَتھ گنٛڈ، أتۍ بَرو بیٚکِس منٛز۔ گنٛڈ حظ چھِم أنۍمٕتۍ گَرِ سۭتۍ۔ کَرُس گنٛڈ۔ دِیَر ٹایِٹ اَتھ۔ گنٛڈَس چھُ یوٗت دوٚر، یہِ چھُ لَمنہٕ سۭتی۔ ہے، ییٚکیٛاہ بَنایہِ سُہ ہیوٗ، بَنایہِ سُہ پٕلَس ہیوٗ، بَنایہِ سُہ پٕلَس۔ رَٹ ژٕ ییٚمہِ سایڈٕ، نِیِم تہٕ۔ رَٹ ژٕ۔ رَٹ نِیِم تہٕ۔ اَن یہِ ہیوٗ ییٚمہِ تیٚلہِ، اَتہِ بَنٮ۪س پٕلَس۔ اَتھ بَنہِ صُبحَس پٕلَس، ییٚلہِ أسۍ میتھ پَرو نَیہِ۔ میتھ چھَنہٕ پَرُن، مےٚ گٔے تہٕ گورٕ یورٕ۔ یہِ ما گوٚو یَس یِم چانہِ گنٛڈ کَرُن ژٕ یَتھ۔ ہاے، تُہۍ اَتھ۔ اَکھ مِنَٹ رُک۔ کَرُس گنٛڈ۔ تھاو، کوٗتاہ ٹایم لَگہِ یہِ گنٛڈ کَرنَس؟ 2-3 گٲنٛٹہٕ۔ مےٚ تہِ چھُ تی باسان، 2-3 گٲنٛٹہٕ۔ کر جلدی۔ آدھا کام تو ہو چکا ہے۔ ترٛےٚ بۄہر بٔرۍ اَسہِ، اَکھ، زٕ، ترٛےٚ۔ بیٚیہِ چھُ اَکھ لۄکُٹ۔ أڑِس چھِ وُنہِ ڈُونٕے، اَکھ ڈُوو صُبحَس۔ وۄنۍ نِمو أسۍ یہِ پانہٕ گَرٕ۔ بیٚیہِ یِمو صُبحَس، ڈُوو یَتھ ہانَس، بیٚیہِ چھِ بیٚیہِ باغ زٕ ژور، تِمَن تہِ ڈُوو صُبحَس، کَرو تِم تہِ صاف۔ آج کی ویڈیو اگر اچھی لگی تو چینل کو لائک، کمنٹ، شیئر اینڈ سبسکرائب کرنا اور بیل آئیکن کو بھی ضرور پریس کرنا۔ چلو اب نیکسٹ ویڈیو میں ملاقات کرتے ہیں ایک اچھی ویڈیو کے ساتھ، تب تک کے لیے اللہ حافظ۔